میک اپ کرن چھا جائز کن نہ جائز گو اتھ ما چھ اتھ چھ یس یا نو چھ نہ جواب اتھ چھ وچھن کہ یعنی وچھن چھ یہ کمس خاطر کر میک اپ اور کمی قسمک میک اپ کر آو سمجھ گو تم لحاظ اگر یہ پنس بچس خاطر میک اپ کر سو چھ جائز تہ دیمس اللہ تعالی اجر اور پتہ کس میک اپ کر مثال یہ لاگ زن نیل پالش اوتر ون میکس مز نیل پالش لاگن تم چھ وضو آب تران کہین تہ لیکن مے اس ونا اوتر اک دوست اس ونا از شامس بیاک نیل پالش تہ چھ ونا بریدیبل تم چھ کیا تہ چھ پورز آسان تم چھ وضو آب تہ تران مے ون پتہ تمس ونا سیل مے نو خود بہ آسہ ون تم سات کہ بریدیبل تہ آسہ چھ ونا سو آسہ سانن بینن پتہ لیکن یعنی بتھس ہیکن تھوڑا چھکر یا اچھو پیٹھ کن چھ نہ متھان سو ہیکن متھت لیکن سائڈ افیکٹس گژھن تتھ آسن یم ژھنن کنے کرتھ اتس نہ پرزناون یوان کہ یہ کس چھ اصلی شکل تہ گژھن امس آسن پتہ یعنی امس وچھمت ہمیشہ پن بہ کتھ مز پیٹھ اکھ امس یہ لگٲوتھ کور اکھ امس امس آسن امس بتھ حقیقت مز وچھمت اگر پتہ نیبر کن کنہ ساتھ یہ وچھ یہ ون کہ مینس بنس زان نہ کہین تہ تیوتھ تہ گژھن آسن یعنی سہ کرتھ بٹ زیادہ کران چھس انتہائی زیادہ میک اپ کران یعنی ہلکہ میک اپ ہیک کرتھ امس یہ پن پان سجائے یہ کمس متعلق ون اس خاندارن متعلق کی کر پن پان سجاو اور خاندارس تہ پن پان سجاو لیکن شیو کرن ذریعہ نہ کہین تہ شیو ریش رسول اللہ صلی اللہ علیہ وسلم سنت اور اکھ مٹھ تھو اکھ مٹھ تھو تم پتہ سٹ تہ چھ پرواہ کہ جمہور اکثر اہل علم چھ ونان کہ اکہ مچھ پتہ کیا ہیکو سٹ لیکن کہ علماء چھ تھوڑی امام نووی شو رحمۃ اللہ علیہ یا باقی تہ ونان اتھے سا اتھے لیکن اگر کس میں زیادہ جھوٹ گژھ مثال بہ چھ گژھان کن سات بہ چھ بہ چھ تھوڑا بن کن ژٹان آو سمجھ پتہ یعنی تھی کن سات کھسان میون ویڈیو پتہ ونان اے سہ چھ یہودن ہند ریش یہ یہودن ہند ریش کہ اچھا گوس کران پست یہ تیت پہ کھیت اتھ نشن اس اختلافس کن نظر کی کہ کہ علماء دسمس رائے یا آز تک ونان کہ زیٹ رو سا لیکن اگر زیادہ زیوٹ گھہ مگر کن گھہ کچھن تین سہ مگر تھو تھی یہ عجیب پوتس باسان لیکن اکھ مٹھ کم سے کم تھو گو امس کم ریش سہ تھو اکھ مٹھ سون بوے انشاء اللہ تھی تھو اکھ مٹھ انشاء اللہ تعالیٰ یہ کاش ہند خطر تھو کی یہ تھو کیا سنت چھ رسول اللہ صلی اللہ علیہ وسلم اور یہ نش کہین تم کر کوشش اچھا کوشش تہ گو کر کہین کوشش کر کہ نویدس نش گھو نا کہین تہ یہ زیٹ پوتس پانے اللہ تعالیٰ دین اس سنتس پہ عمل کرنک توفیق گو سجاون اکس خطر پن پان